لوے سدا سۄندر مالے، جوگۍ لوے سدا سۄندر مالے، وادٕ پالے لولو، زیادٕ کھژوُن چھُے ژےٚ تالے، وادٕ پالے لولو۔ ژھوٚٹ کشکول ہٮ۪تھ چھُکھا پھیرانو، ژھوٚٹ کشکول ہٮ۪تھ چھُکھا پھیرانو، لۄٹہٕ چھُے دردس تہٕ مس پریشان، گوٹہٕ دار کھرٛایہِ چھُکھ ٹھس مارانو، جوگۍ مستانو وندیو جان۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظرین، یِم اشعار أسۍ تۄہہِ برونٛٹھ کنہِ پٔرۍ، یِم چھِ سانہِ وادی ہٕنٛدٮ۪ن تِمن دۄن نایاب صوٗفی فقیٖر، صوٗفی شٲعرن ہٕنٛدۍ، یِم نہٕ کُنہِ تعارُفٕکۍ محتاج چھِ کینٛہہ۔ گۄڈٕنِکۍ اشعار ٲسۍ جناب صمد میٖر صٲبٕنۍ، دوٚیِم اشعار ٲسۍ سانہِ وادی ہٕنٛدِس تٔمِس مشہوٗر و معروٗف صوٗفی گۄنمات، صوٗفی فقیٖر جناب عبدالاحد زرگر صٲبٕنۍ۔ یِم اشعار چھِ اَسہِ چُنمٕتۍ اَکہٕ نَدنہٕ کِس داستانس منٛز، یُس اَسہِ زرگر صٲبُن تہِ داستان اَسہِ برونٛٹھ کنہِ چھُ، یا صمد میٖر صٲبُن تہِ داستان اَسہِ برونٛٹھ کنہِ چھُ، یِم اشعار چھِ تٔتھۍ منٛز حظ۔ تۄہہِ آسِوٕ فِکرِ توٚرمُت کہِ آز چھُ اَسہِ تۄہہِ برونٛٹھ کنہِ اکھ خاص موضوٗع، اکھ خاص موضوٗع ترٛاوُن، ییٚمہِ موضوٗعُک ناو چھُ اَکہٕ نَدُن۔ اگر اَسہِ وننس یا دپنس منٛز کانٛہہ کوتٲہی روزِ، اَسہِ چھِ اُمید کہِ تُہۍ کٔرِو معاف۔ اَکہٕ نَدُن یِمو صاحبو لیوٗکھمُت چھُ، تِمن منٛز چھُ سرفہرست بہادُر گنایی، تارا چند بسمل، مومن صٲب بب گٲمۍ، رمضان بٹہِ گنستان، صمد میٖر صٲب، عبدالاحد زرگر صٲب، ابٕلۍ وٲنۍ صٲب، بیٚیہِ چھُ لال صٲب ارگٲمۍ تہِ اَکہٕ نَدُن ووٚنمُت۔ تَمہِ علاوٕ چھُ پرکاش صٲبن تہِ اَکہٕ نَدُن ووٚنمُت۔ وننہٕ چھُ یِوان پرکاش صٲبن چھُ اَمہِ علاوٕ زٕ نایاب ڈالہِ اَسہِ دِژمَژ، یَتھ منٛز یِمو کٲشُر راماین تہٕ لو کُش تہِ ووٚنمُت چھُ۔ اَکہٕ نَدنہٕ کِس موضوٗعس پٮ۪ٹھ ییٚمہِ ساتہٕ تہِ أسۍ کَتھ کران چھِ، اَکہٕ نَدُن چھُ اکھ واریاہ بہتریٖن، واریاہ بہتریٖن موضوٗع، یُس سانہِ یِمو وادی ہٕنٛدیو تِمو نایاب صوٗفی گۄنماتو ووٚنمُت چھُ۔ اَکہٕ نَدنَس منٛز چھِ کینٛہہ کِردار، یِمن منٛز رازٕ چھُ، رازٕ باے چھِ، رازٕ سٕنٛز کورِ چھِ، جوٗگۍ چھُ تہٕ اَکہٕ نَدُن چھُ۔ دَپان پَتھ کالہِ اوس رازٕ اکھ، ییٚمِس ستھ کورِ چھِ آسمَژ۔ دَپان یہِ اوس واریاہ اِنصاف پسنٛد رازٕ، پننِس رعایس سۭتۍ تہِ اوس واریاہ اِنصاف کران، ہر کٲنٛسہِ ہُنٛد اوسُس محبت، ہر کٲنٛسہِ ہُنٛد اوسُس شفقت۔ دَپان مگر بیٚیہِ اوس أمِس اکھ خاص چیٖز اکھ تہِ حٲصِل کوٚرمُت، یُس أمِس دَیہِ اوس واریاہ زیادٕ مہربان گوٚمُت۔ دَپان یہِ اوس پننِس مذہبس پٮ۪ٹھ واریاہ پابنٛد۔ دَپان اکثر بیشتر اوس پننٮ۪ن مذہبی جاین گژھان، پتہٕ اوس پننِس عبادتس منٛز واریاہ مس روزان۔ اَمہِ علاوٕ ٲس أمۍ سٕنٛز رازٕ باے تہِ أتھۍ راہہِ وتہِ کُن پٔکِتھ پننِس مذہبس پٮ۪ٹھ واریاہ زیادٕ پکان، پننِس مذہبس پٮ۪ٹھ واریاہ زیادٕ پابنٛد۔ دَپان أمۍ سٕے رازس اوس ستھ کورِ۔ دَپان یِم ستھ کورِ آسہٕ واریاہ حسیٖن، واریاہ خوٗبصوٗرت کورِ۔ دَپان یہِ رازٕ اوس اکثر بیشتر یِمن پننٮ۪ن کورٮ۪ن کُن وٕچھِتھ واریاہ زیادٕ پریشان گژھان۔ پریشٲنی ہُنٛد سبب اوس یہِ، ییٚلہِ ہسا بہٕ ییٚمہِ دُنیا منٛز نیرٕ، تَمہِ پتہٕ چھُ میون یہِ رعایا، تَمہِ پتہٕ چھُ یہِ ریاست، یَتھ کُس سنبھالہِ، مال دولت چھُ، یَتھ چیٖزس کُس روزِ وٲرِث در۔ ہتا یعنی کہِ أمِس چھُنہٕ نیٚچوٗ اوسمُت کینٛہہ۔ دَپان اَمہِ غرضہٕ موٗجوٗب اوس یہِ مذہبی جاین پٮ۪ٹھ گژھان، جوگٮ۪ن، تپریشن، درویشن سمکھان، یِہوے دُعا کرناوان کہِ سانہِ خٲطرٕ کٔرۍتو دُعا، اَسہِ گژھِ نیٚچوٗ دَے دیُن۔ دَپان یہِ اوس ویگن کرناوان، یہِ اوس تپسیا کرناوان، یہِ اوس پننِس محل خانس منٛز یِم جوٗگۍ ٲسۍ، تپریش ٲسۍ، تِمن اوس بُلاناوان، تِمن اَتھِ اوس دُعا کرناوان۔ دَپان اَکہِ ساتہٕ چھُ أمۍ سٕنٛدِ گرٕ واجنہِ، یعنی رازٕ باے، پننِس خواب گاہس منٛز اکھ خواب ڈیٖنٛٹھ گژھان۔ یہِ چھُ اتھ خوابس منٛز وٕچھان، أمِس چھُ اکھ جوٗگۍ مستان یِوان خوابس منٛز، دَپان چھُس، بہٕ ہسا دِمے ژےٚ وردان۔ دَپان یہِ چھُ اَمہِ ساتہٕ تہِ خوابس منٛز یِہوے وردان منٛگان کہِ مےٚ ہسا گژھِ پُتر وردان، دِیِو سا مےٚ۔ دَپان بیٚیہِ دۄہ صُبنَس چھُ محل خانس نٮ۪برٕ کنہِ اکھ جوٗگۍ مستان، اکھ تپریش حٲضِر گژھان تہٕ دَپان رازٕ ییٚمہِ ساتہٕ أمِس جوٗگۍ مستان سٕنٛز کرٛٮ۪کھ بوزان چھُ، یہِ چھُ پننٮ۪ن سِپاہن سوزان، دَپان چھُ زِ ژٕ أنۍہوکھ یہِ جوٗگۍ مستان، ژٕ أنۍہوٗن بڑٕ عزتہٕ سان، بڑٕ احترامن سان، ژٕ أنۍہوٗن سا یہِ محل خانس منٛز۔ دَپان ییٚمہِ ساتہٕ جوٗگۍ مستان اَتھ محل خانس منٛز ژاو، دَپان أمۍ رازن کٔر أمِس واریاہ زیادٕ عزت کٔرنس، کھیووُن چووُن بڑٕ بہتریٖن اندازس منٛز۔ جوٗگۍ مستان سٕنٛز کتھ بوٗزِتھ تہِ درٛاے رازٕ سٕنٛز گرٕ واجِنۍ مہرانی پننِس خواب گاہس منٛز نٮ۪بر تہٕ درٛاے محل خانس کُن۔ أمۍ تہِ کوٚر أمِس واریاہ عزت، واریاہ ریسپیکٹ کوٚرنس، واریاہ بہتریٖن اندازس منٛز آیس پیش۔ دَپان یہِ گوٚو واریاہ، گوٚو یہِ یِمن رٲضۍ، یہِ جوٗگۍ مستان گوٚو واریاہ رٲضۍ۔ یہِ گوٚو، أمۍ ووٚن یِمن، دوٚپنکھ، ہے، تۄہہِ ییٖژاہ مےٚ خدمت کٔروٕ، بہٕ چھُس واریاہ زیادٕ گوٚوُس بہٕ اَمہِ خدمت سۭتۍ خۄش۔ وۄنۍ ہسا دِمہو تۄہہِ بہٕ وردان۔ دَپان أمۍ ووٚن یِمن، دوٚپنکھ، ؤنِو سا وردان کیٛاہ گژھِ؟ دَپان یہِ رازٕ باے ؤژھٕس، دوٚپنَس، مےٚ دِ سا پُتُر وردان، یعنی کہِ مےٚ گژھِ نیٚچوٗ زیُن۔ دوٚپنَس، ژٕ کیٛاہ چھَکھ نیٚچوٗ ژھانٛڈان؟ دوٚپنَس، اَسہِ چھُ ستھ کورِ، یِمو ستو کوریو علاوٕ چھُنہٕ اَسہِ نیٚچوا ویٚچوا کینٛہہ۔ اَسہِ چھُ دَے گوٚمُت واریاہ مہربان، مال و دولت دِتُن، شہرت دِژٕن، سلطنت دِژٕن، تہٕ وۄنۍ گژھِ نیٚچوٗ آسُن یُس سون زِندٕ تھایہِ۔ دوٚپنَس، بہٕ دِمے ژےٚ نیٚچوٗ سُنٛد وردان، مگر شرط چھُ یہِ، 9 ؤرۍ بعد چھُ مےٚ سُہ نیٚچوٗ دیُن واپس۔ دَپان، أمۍ ووٚن أمِس، دوٚپنَس، پرواے چھُنہٕ کینٛہہ، ییٚلہِ ژٕ 9 ؤرۍ بعد یِکھ، ژےٚ دِمے بہٕ سُہ نیٚچوٗ واپس۔ بیٚیہِ چھُے بیٛاکھ شرط، تٔمِس نیٚچوِس چھُے ناو تھاوُن اَکنندُن۔ یہِ گٔے یِمن دۄنوٕنی شرطن پٮ۪ٹھ مٲنۍ أمۍ أمِس گورٕ سٕنٛدۍ دۄنوَے شرط مٲنِتھ کوٚر أمۍ یِم شرط برابر قبوٗل۔ دَپان، 9 رٮ۪تھ گٔے، 9 رٮ۪تھ بعد زاو أمِس مہرانی بڑٕ خوٗبصوٗرت نیٚچوٗ اکھ، أمِس ناو آو تھاونہٕ اَکنندُن۔ تمام سلطنتس منٛز آو بڑٕ خوشی ہُنٛد ماحول مناونہٕ، شٲدیانہٕ آو مناونہٕ، ہر کانٛہہ اوس خۄش، کیازِ کہِ آز اوس رازس نیٚچوٗ زامُت۔ دَپان، یہِ اَکنندُن روٚچھ واریاہ لاڈ محبتہٕ سۭتۍ یِمو بیٚنیو تہِ، بادشاہن تہِ، رازٕ بایہِ تہِ واریاہ محبت ٲسۍ أمِس کران۔ ہرگاہ اگر وٕنکیٚس تہِ سانہِ وادی اندر کٲنٛسہِ دۄیو، ترٛیٚیو، ژورو کورٮ۪و پتہٕ نیٚچوٗ چھُ زٮ۪وان، سُہ چھُ ونان، یہِ چھُ مےٚ اَکنندُن۔ کیازِ اَکنندنس چھُ اکھ خاص خصوٗصیت، یہِ چھُ آسان خانہٕ مول۔ دَپان، 9 ؤہرۍ بعد آو یہِ جوٗگۍ، أمۍ لگوو صدا۔ یِتھ صمد میٖرن صٲبن چھُ ووٚنمُت اَتنَس، یہِ جوٗگۍ لوے صدا سۄندر مالے، جوٗگۍ لوے صدا سۄندر مالے، وادٕ پالے لولو، زیادٕ کھژوُن چھُے ژےٚ تالے، وادٕ پالے لولو۔ دَپان، سٮ۪ٹھاہ شورٕ گُل ووٚتھ اَتہِ سٲرسٕے سلطنتس منٛز، کیازِ کہِ جوٗگۍ اوس آمُت اَکنندنس واپس نِنہٕ خٲطرٕ۔ دَپان، یہِ مہرانی آیہِ بڑٕ بامبرِ ہوٚت، وٲژ پننِس رازس نِش۔ رازس ووٚنُن، دوٚپنس، رازا، اَکنندُن چھُ، یہِ چھُ گور چھُ آمُت، یہِ چھُ اَکنندنس ژھانڈان۔ دوٚپنس، ادٕ یِیِن، کینٛہہ چھُنہٕ پرواے، أمِس آسہِ أمِس سۭتۍ مُلاقاتھا کرُن، ژٕ کیٛازِ چھکھ پریشان گژھان؟ دوٚپنس، نہ، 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 یہِ چھُ بڑٕ خُمخار اندازس منٛز پکان، أمۍ لوے ناد تہِ، اتھ نادس منٛز تہِ اوس بڑٕ گھبراہٹ گٔے مےٚ أمۍ سٕنٛدِ نادٕ سۭتۍ، مےٚ باسان، یہِ کرِ کینٛہہ نتہٕ کینٛہہ فیل، مےٚ باسان، ژٕ کرُن یہِ جوٗگۍ مستان، علاجا، یہِ گوٚژھ نہٕ کُنہِ اَتھِ یُن کینٛہہ، یہِ تھاوہون گرفتار، کرہون، پتہٕ تھاوہون بنٛد تہٕ اگر مےٚ چھُ باسان، یہِ کرِ کینٛہہ نتہٕ کینٛہہ فیل۔ أمۍ سٕنٛدۍ دِلن ٲس یہِ گوٲہی دِژمٕژ۔ دَپان، یہِ جوٗگۍ مستان ژاو اندر، یِمو کوٚر اَمہِ ساتہٕ تٔمِس احترام، دۄنوَے بٲژو کھیوٚوُکھ چووُکھ بڑٕ بہتریٖن اندازس منٛز۔ دَپان، أمۍ ووٚنُکھ، دوٚپنکھ، اَکنندُن کتہِ چھُ؟ دَپان، یِم ٲسۍ دۄنوَے بٲژ کتھ ٹال مٹول کران، یہِ اوسُکھ وَنان، اَکنندُن کتہِ چھُ؟ یِم ٲسۍ بدل کتھ کران، یہِ اوس وَنان، اَکنندُن کتہِ چھُ؟ یِم ٲسۍ اورٕ بدل کتھ کران۔ دَپان، بہرحال، ییٚلہِ جوٗگۍ مستانس سٮ۪ٹھاہ شرارت کھٔژ، دوٚپنس، بہٕ یِمہو پگاہ بیٚیہِ، اَکنندُن تھٲیزِہون تیار۔ دَپان، یِمو ووٚن، دوٚپنس، ژےٚ کیٛاہ چھُے اَکنندنِس کرُن؟ دوٚپنس، سُہ وَنہٕ تۄہہِ بہٕ پگہٕے، مےٚ کیٛاہ چھُ اَکنندنِس کرُن۔ دَپان، یِمو کوٚر راتس بٲژو دۄیو مشور، ییٚمہِ ساتہٕ یہِ صُبنس جوٗگۍ مستان یِیہِ، یہِ کرہون گرفتار۔ فوجس آو آرڈر کرنہٕ، جوٗگۍ مستانس نسا دیٖزیو اندر اژنہٕ کینٛہہ۔ مگر جوٗگۍ مستان تہِ چھُ جوٗگۍ مستانٕے اوسمُت۔ دَپان، ییٚلہِ یہِ بیٚیہِ دۄہ صُبنس رازس نِش آو، محل خانس برونٛٹھ کنہِ کھڑا گوٚو، دَپان، یہِ توٚر نہٕ فِکرے، آنن فانن یہِ کپٲرۍ ژاو اندر۔ أمۍ کوٚر یِمن، دوٚپُن، أمۍ لوے بیٚیہِ صدا، یِتھ پٲٹھۍ سٲنۍ صمد میٖرن چھُ ووٚنمُت، جوٗگۍ لوے صدا سۄندر مالے، وادٕ پالے لولو، زیادٕ کھژوُن چھُے ژےٚ تالے، وادٕ پالے لولو۔ دَپان، بہرحال، یِم گٔے واریاہ مجبوٗر، ودان ودان کوٚر یِمو الوداع اَکنندُن، مگر الوداع کرنہٕ برونٛٹھ ووٚنُکھ أمِس جوٗگۍ مستانس، دوٚپُس، ژٕ کیٛاہ حال کرکھ أمِس اَکنندنس سۭتۍ؟ چھِ مےٚ پنٕنۍ مرضی، بہٕ کیٛاہ کرٕ أمِس سۭتۍ۔ دَپان، جوٗگۍ ووٚن یِمن، دوٚپنس، سۄ چھِ میٲنۍ مرضی، بہٕ کیٛاہ کرٕ أمِس سۭتۍ، مےٚ ہسا چھُ اَکنندُن نیُن۔ دَپان، یِم گٔے أمِس پتہٕ پتہٕ، یِمو وُچھ اَکنندنہِ سُنٛد حال کیٛاہ روزِ۔ دَپان، جوٗگۍ مستانن کٔر کٲم اکھ چیٖز، أمۍ مور یہِ اَکنندُن۔ دَپان، یُتھُے اَکنندُن مارُن آو تہٕ أمۍ رازٕ بایہِ مور پنُن پان۔ دوٚپُن، افسوس کی بات، وٕچھتا میون یہِ خانہٕ مول نیٚچوٗ مور أمۍ جوٗگۍ مستانن۔ دَپان، پتہٕ بُلاونٲو أمۍ دیگ، أمۍ بوٚر یہِ دیگہِ منٛز تہٕ لوگُن رَنُن۔ پتہٕ کوٚرُن کٲم اکھ چیٖز، بُلٲیِن رازٕ باے بیٚیہِ یِہٕنٛز تِم ستھ کورِ، بیٚہنٲیِن پتھر، دوٚپنکھ، بِہِو سا پتھر، وۄنۍ چھو تۄہہِ میٲنۍ دعوت۔ دعوت کیٛاہ اوس؟ اَکنندنہِ سُنٛد ماز اوس رازس کھیوٚن، اَکنندنہِ سُنٛد ماز اوس رازٕ بایہِ کھیوٚن، یِمن ستن بیٚنٮ۪ن کھیوٚن، کیٛازِ یِمو ستو بیٚنیو اوس یہِ بڑٕ لاڈ محبتہٕ سان یہِ پنُن بوے اَکنندُن روٚچھمُت۔ بیٛاکھ اکھ پلیٹا ترٛوو جوٗگۍ مستانن برونٛٹھ کنہِ علاوٕ، اتھ منٛز تہِ شوٗرُن یہِ ماز۔ پتہٕ چھُ ونان رازٕ باے، دپان چھُس، دِسا ناد اَکنندنِس۔ رازٕ باے چھُس ونان، دپان چھُس، کوٗتاہ نادان، کوٗتاہ کم عقل چھُکھ ژٕ۔ اے جوٗگۍ مستان، مےٚ اوسُکھ باسان ژٕ چھُکھ واریاہ عقلہِ وول شخص، مگر ژٕ چھُکھ واریاہ کم عقل۔ ژےٚ مورتھن اَکنندُن، ژےٚ روٚنتھن اَکنندُن، وۄنۍ چھُکھا ونان اَکنندنِس کر آلو؟ دپان ییٚلہِ ماجہِ لوے ناد اَکنندنِس تہٕ اَکنندُن آو۔ اگر اسہِ وننس یا دپنس منٛز کانٛہہ کوتٲہی آسہِ روٗزمٕژ، اسہِ کٔرۍزیو معاف۔ بیٚیہِ چھِ تِمن دوستن اسہِ گُزٲرِش، یِم باپیٖر چھِ، تِم کرن رجوع پننِس فقیٖرس کُن، بہتریٖن اندازس منٛز تارن تِمن پنُن فقیٖر یہِ سمجھ، اَکنندُن کیٛاہ گوٚو، رازٕ کُس اوس، جوٗگۍ مستان کُس اوس، تہٕ ہُم ستھ بیٚنہِ کٕم چھِ۔ باقی والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔